ہاں۔ پتہٕ کیٛاہ ییٚتہِ چھُ نہ، نہ، نہ۔ وٕچھِو تیٖل، وٕچھِو تیٖل، وٕچھِو دوا۔ لٔڑکی تہِ سا یہِ زیادٕ۔ تُہۍ تیٖل۔ اچھا، اَکھ میل کوٗتاہ چھُ؟ 2,40,000۔ 2,40,000۔ 3 لاکھ، 3 لاکھ مُقرر، 3 لاکھ۔ 2,51,000 چھُ اَمیُک زیورات، 30,000 چھُ نقدی۔ سُہ چھُ حظ 30,000 رۄپیہِ نقدی۔ لٔڑکی کیٛاہ چھُ ناو؟ یاسمیٖن لون۔ دُختر؟ غلام حسن لون۔ غلام حسن لون۔ یہِ کیٛاہ؟ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ بڑے والے مجلس سے بھی کلمہ۔ اول کلمہ طیب، لا إله إلا الله محمد رسول الله صلى الله عليه وسلم۔ کلمہ شہادت، لا إله إلا الله شريك له وأشهد أن محمدا عبده ورسوله۔ دوٚیِم کلمہ توحید، سبحان الله والحمد لله ولا إله إلا الله والله أكبر، إلا بالله العلي العظيم۔ چارم کلمہ توحید، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد يحيي ويميت وهو حي لا يموت أبدا أبدا، ذو الجلال بيده الخير وهو على كل شيء قدير۔ پنجم کلمہ استغفار، أستغفر الله تعالى ربي من كل ذنب أذنبته عمدا أو خطأ سرا أو علانية وأتوب إليه من الذنب الذي أعلم ومن الذنب الذي لا أعلم، إنك أنت علام الغيوب وستار العيوب وغفار الذنوب، ولا حول ولا قوة إلا بالله۔ ششم کلمہ رد کفر، اللهم إني أعوذ بك من أن أشرك بك شيئا وأنا أعلم به وأستغفرك لما لا أعلم به، تبت عنه وتبرأت والغيبة والبدعة والنميمة والفواحش والبهتان والمعاصي كلها، وأسلمت وأقول لا إله إلا الله محمد رسول الله عليه وسلم۔ صفت ایمان مفصل، آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى۔ صفت ایمان مجمل، آمنت بالله كما هو بأسمائه وصفاته وقبلت جميع أحكامه إقرار باللسان وتصديق۔ دعائے قنوت، اللهم إنا نستعينك ونستغفرك ونؤمن بك ونتوكل عليك ونثني عليك الخير ونشكرك ولا نكفرك ونخلع ونترك من يفجرك وندعو ولك نصلي ونسجد وإليك نسعى ونحفد ونرجو رحمتك ونخشى عذابك، إن عذابك بالكفار ملحق۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهدي الله فلا مضل له ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها وزوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال تعالى: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. فانكحوا ما طاب لكم من النساء ومثنى وثلاث ورباع، فإن خفتم ألا تعدلوا فواحدة أو ما ملكت. وبالنهاية سيد الرسل وهادي سبل محمد صلى الله عليه وسلم. چنانچہ در حدیث فرمود کہ النکاح من سنتی فمن رغب عن سنتی فلیس منی۔ و بقول فقہاء نامدار عالم المقدار کہ النکاح ینعقد الایجاب والقبول و یجوز النکاح الی حضور شاہدین عاقلین بالغین مسلمین حرین۔ مطابق، پیغمبر صٲبنہِ سنتہٕ مطابق، امام اعظم صٲبنہِ مسلک مطابق، ژےٚ پننہِ وکالتہٕ یِمن دۄن شاہدن شہادت، یُس حق مہر 3 لاکھ رۄپیہِ مقرر گوٚمُت چھُ، تمہِ بدلہٕ دِژوا تۄہہِ غلام حسن لون صٲبٕنۍ لڑکی، أمِس یاسمینا بانو ناو چھُ، محمد رجب صٲبنِس لڑکس، أمِس ناو مسعود احمد متو چھُ، أمۍ سٕنٛدِس نکاحس اندر دِژوا تۄہہِ یاسمینا بانو نفذ؟ دِتوٕ حظ یاسمینا بانو نفذ مسعود احمدس نکاحس اندر؟ دِتوٕ حظ أمۍ سُنٛد نفذ مسعود احمدس نکاحس اندر؟ خدا صٲبنہِ حکم مطابق، پیغمبر صٲبنہِ سنتہٕ مطابق، امام اعظم صٲبنہِ مسلک مطابق، أمِس سٕنٛدِ وکالتہٕ یِمن دۄن شاہدن شہادت، یُس حق مہر 3 لاکھ رۄپیہِ مقرر گوٚمُت چھُ، تمہِ بدلہٕ کٔرتھا ژےٚ غلام حسن لون صٲبٕنۍ لڑکی، أمِس یاسمینا بانو ناو چھُ، أمۍ سٕے نفس۔ والعاقبة للمتقين والصلاة والسلام على سيد الأنبياء والمرسلين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا أفرغ علينا صبرا وتوفنا مسلمين. رب اغفر وارحم أنت خير الراحمين. ربنا افتح بيننا وبين قومنا بالحق وأنت خير الفاتحين. اللهم اكفني بحلالك عن حرامك وأغنني بفضلك عمن سواك. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم إني أسألك الهدى والتقى والعفاف والغنى. اللهم إني أسألك العفو والعافية في الدنيا والآخرة. اللهم إني أعوذ بك من الهم والحزن وأعوذ بك من العجز والكسل وأعوذ بك من البخل والجبن وأعوذ بك من غلبة الدين وقهر الرجال. لا إله إلا الله وحده لا شريك له، إلها واحدا أحدا صمدا فردا وترا حيا قيوما دائما أبدا. لم يتخذ صاحبة ولا ولدا ولم يكن له شريك في الملك ولم يكن له من ذل وكبره تكبيرا. اللهم ألف بينهما كما ألفت بين آدم وحواء وبين إبراهيم وسارة وبين موسى وصفورة وبين محمد صلى الله عليه وسلم وعائشة الصديقة رضي الله تعالى عنها وبين علي رضي الله تعالى عنه وفاطمة الزهراء رضي الله تعالى عنها وأصحابه أجمعين برحمتك يا أرحم الراحمين.